السلام علیکم پیارے بچو، گوٚبرا، آز کیٛاہ سا گوٚو ڈیٹ، تٲریٖخ 18/7/2020، جماعت پانٛژویں، مضموٗن چھُ اُردو، موضوع چھُ حضرت بی بی فاطمہ رضی اللہ تعالیٰ عنہا، صفحہ نمبر چھُ 93 تا 96۔ یعنی حضرت بی بی فاطمہ متعلق ٲسِو تُہۍ آلریڈی زانان، یُس ٹٲٹھِس نبی صلی اللہ علیہ وسلم سٕنٛز صاحبزادی چھِ، یہِ ٲس أمِس واریاہ ٹٲٹھ، واریاہ ٹٲٹھ۔ سوال نمبر چھُ أتھۍ مُتعلِق، سوال نمبر 1، سوال چھُ أتھۍ مُتعلِق، بی بی فاطمہ، یعنی سارے کِتابہِ، یُتھ تَتھ سبقَس منٛز، اَتھ کِتابہِ، اَتھ بی بی فاطمہ مُتعلِق کینٛہہ سبق لیکھِتھ چھِ اَسہِ اَتھ کِتابہِ منٛز، سورُے نچوڑ چھُ اَسہِ یَتھ یِمَن سوالَن منٛز ووٚنمُت۔ یعنی کینٛہہ سوال تھوڑا بہت جواب بٔڑۍ، کینٛہہ چھِ آسان لۄکٕٹۍ تہِ، تہٕ تُہۍ کٔرِو سَمجھنٕچ کوٗشِش، پَرنٕچ کوٗشِش، اِنشاءاللہ۔ سوال نمبر 1 چھُ، حضرت بی بی فاطمہ رضی اللہ تعالیٰ عنہا کیسی خاتون تھی؟ سُہ کَمہِ قٕسمٕچ خاتوٗن ٲس؟ جواب چھُ، حضرت بی بی فاطمہ رضی اللہ تعالیٰ عنہا بڑی نیک خاتون تھی۔ سۄ ہسا ٲس واریاہ نیک۔ ٹھیٖک چھا سا؟ شاباش، سمجھ چھا یِوان؟ سوال نمبر 2، حضرت بی بی فاطمہ رضی اللہ تعالیٰ عنہا کس کی صاحبزادی تھی؟ سۄ کس سٕنٛز صاحبزادی ٲس؟ جواب چھُ اتھ، حضرت بی بی فاطمہ رضی اللہ تعالیٰ عنہا حضرت محمد صلی اللہ علیہ وسلم کی صاحبزادی تھی۔ ٹھیٖک چھا سا؟ یعنی یۄس أمِس ٹٲٹھِس نبی صلی اللہ علیہ وسلمس کوٗر۔ حضرت بی بی فاطمہ رضی اللہ تعالیٰ عنہ کی شادی کس سے ہوئی تھی؟ أمۍ سُنٛد خانٛدر کس سۭتۍ اوس گوٚمُت؟ یعنی أمِس کس سۭتۍ اوس آمُت خانٛدر کرنہٕ؟ جواب چھُ یِوان، حضرت بی بی فاطمہ رضی اللہ تعالیٰ عنہ کی شادی حضرت علی رضی اللہ تعالیٰ عنہ سے ہوئی تھی۔ دَپان ٹٲٹھِس نبی سٕنٛز یُس کوٗر ٲس، فاطمہ ٲس، أمۍ سُنٛد خانٛدر اوس آمُت کرنہٕ حضرت علی رضی اللہ تعالیٰ عنہ سۭتۍ۔ ٹھیٖک چھا سا؟ سوال نمبر 4، حضرت علی کے کتنے بیٹے تھے اور ان کا کیا نام ہے؟ دَپان حضرت علی رضی اللہ تعالیٰ عنہ یُس اوس، تٔمِس کٔژ سا نیٚچوۍ ٲسۍ، تِہُنٛد کیٛاہ ناو اوس؟ جواب چھُ یِوان، حضرت علی رضی اللہ تعالیٰ عنہ کے دو بیٹے تھے، ایک کا نام حضرت امام حسن اور دوسرے کا حضرت امام حسین رضی اللہ تعالیٰ عنہ۔ ٹھیٖک چھا سا؟ سوال نمبر 5، حضرت بی بی فاطمہ رضی اللہ عنہ کس قسم کی خاتون تھی؟ سۄ کَمہِ قٕسمٕچ خاتوٗن ٲس؟ حضرت بی بی فاطمہ رضی اللہ تعالیٰ عنہ بڑی نیک، بڑی خدمت گزار اور سخت محنتی تھی۔ سۄ ہسا ٲس زبردست محنتی زٔنۍ تہٕ بیٚیہِ ہسا ٲس خدمت گزار۔ حضرت بی بی فاطمہ رضی اللہ عنہ کے گھر کا کام کون کرتا تھا؟ یعنی حضرت بی بی فاطمہ یُس ٲس، تٔمۍ سٕنٛدِس گرس منٛز کُس اوس کران کٲم؟ وہ گھر کا کام خود کرتی تھی۔ یعنی حضرت بی بی فاطمہ رضی اللہ تعالیٰ عنہا ٲس پننہِ گرٕچ کٲم پانے کران، یعنی پننِس خاندارس، پننٮ۪ن بچن ہٕنٛز خدمت کران، گرٕچ مطلب تمام کامہِ آسہٕ پانے کران۔ سوال نمبر 7، حضرت بی بی فاطمہ رضی اللہ تعالیٰ عنہ کے گھر میں چکی کون چلاتا تھا؟ یُس ہسا تِمن گرٛٹہٕ اوس، اَتھٕ گرٛٹہٕ یَتھ وَنان أسۍ، اَتھٕ گرٛٹہٕ اوس تِمن گرس منٛز، سُہ کُس اوس چلاوان تَتہِ؟ حضرت بی بی فاطمہ رضی اللہ عنہ چکی خود چلاتی تھی، یعنی تَتھ منٛز اوس سُہ پانے اوٹ پیہان، سُہ چکی اوس سُہ پانے چلاوان۔ ٹھیٖک چھا سا؟ سوال نمبر 7، حضرت بی بی فاطمہ رضی اللہ عنہ کے گھر میں چکی کون چلاتا تھا؟ یہِ ہسا اوس چکی چلاوان پانے۔ سوال نمبر 8، چکی چلانے کے ساتھ گٹھے کس کے ہاتھ میں پڑ گئے تھے؟ یعنی یُس ہسا یہِ گرٛٹہٕ اوس چلاوان، چلاوان اوس سُہ، کس سٕنٛدِس اَتھس منٛز ٲسۍ تِم ہٹہٕ کھسمٕژ؟ گٹہِ مطلب گٔے ہٹہٕ آسہٕ أمِس کھسمٕژ اَتھن، چکی چلاوان چلاوان، یہِ گرٛٹہٕ چلاوان چلاوان، چکی چلانے کے ساتھ گٹھے حضرت بی بی فاطمہ رضی اللہ عنہ کے ہاتھوں میں پڑ گئے تھے۔ ٹھیٖک چھا سا؟ سوال نمبر 9، حضرت بی بی فاطمہ رضی اللہ تعالیٰ عنہ نے کیسی زندگی بسر کی؟ یعنی تٔمۍ کَمہِ قٕسمٕچ زندگی بسر ٲس کران ٲس سۄ، یہِ کٔرٕن؟ حضرت بی بی فاطمہ نے بڑی تکلیف دہ زندگی بسر کی۔ تٔمۍ ہسا کٔر بڑٕ تکلیف دہ زندگی بسر۔ سوال نمبر 10، کیا حضرت بی بی فاطمہ رضی اللہ عنہ نے کبھی دولت کی خواہش کی؟ یعنی تٔمۍ کٔر اَتھ دِلَس منٛز، پنٛنِس دٮ۪ماغَس منٛز آوا تٔمِس یہِ سوال زانٛہہ، یا دِلَس منٛز ووٚتھا تٔمِس یہِ راے زانٛہہ، مےٚ گٔژھ ییٖژ تیٖژ دولت آسٕنۍ؟ حضرت بی بی فاطمہ رضی اللہ عنہ نے دولت کی خواہش کبھی نہیں کی۔ یِمن ہسا کٔر نہٕ دولتٕچ خواہش کینٛہہ۔ وہ غریبوں کے ساتھ کیسا سلوک کرتی تھی؟ غریٖبَن سۭتۍ کیٛاہ سلوٗک ٲس کران؟ وہ غریبوں، یعنی کُس؟ حضرت بی بی فاطمہ، سُہ کیٛاہ سلوٗک اوس کران غریٖبَن سۭتۍ؟ وہ غریبوں کے ساتھ اچھا سلوک اور مدد کرتی تھی۔ تِمن ٲس کران غریٖبن سۭتۍ اصل سلوٗک، جان برتاو، تہٕ بیٚیہِ اوس کران تِہُنٛد مدد۔ کیا ان کے گھر میں کبھی فاقہ رہا؟ یعنی تُہۍ ؤنِو سا، یُس بیٚیہِ فاطمہ ٲس، تٔمۍ سٕنٛدِس گرس منٛز روٗدا زانٛہہ فاقہٕ؟ یعنی تِم روٗدا زانٛہہ فاقے، تٔمۍ سُنٛد عیال، تٔمۍ سُنٛد شوہر، تٔمۍ سٕنٛدۍ بچہٕ، سُہ پانہٕ، سُہ روٗدا زانٛہہ فاقے اَتھ پنٛنِس گرس منٛز؟ ہاں، کئی بار ایسا ہوا اور بچے فاقے سے تھے۔ یا واریاہ پھِرِ ہسا گٔمٕتۍ چھِ یِتھۍ معاملات، سُہ اوس پانہٕ تہِ روزان فاقہٕ تہٕ بچہِ تہِ ٲسۍ روزان فاقے۔ ٹھیٖک چھا سا؟ سوال نمبر چھُ 13۔ حضرت بی بی فاطمہ رضی اللہ تعالیٰ عنہا جب باپ سے ملنے آتی تو حضور صلی اللہ علیہ وسلم کیا کرتے تھے؟ دَپان تُہۍ ؤنِو سا، ییٚلہِ ہسا حضرت بی بی فاطمہ رضی اللہ تعالیٰ عنہا گرٕ اور مٲلِس سُنٛد گرٕ ٲس یِوان، تہٕ ٹوٹھ نبی کیٛاہ اوس کران تَمہِ وقتہٕ؟ تِژھ پٲرۍ ییٚلہِ سُہ گرٕ ٲس یِوان اور مٲلِس سُنٛد۔ حضرت بی بی فاطمہ جب باپ سے ملنے آتی، ییٚلہِ سۄ مٲلِس سمکھان ٲسۍ یِوان، تو حضرت محمد صلی اللہ علیہ وسلم اپنی چادر بچھا کر بٹھاتے تھے۔ یہِ ہسا اوس پنٕنۍ ژادر والان پھیٚکہِ پٮ۪ٹھ، ترٛاوان أمِس کورِ تَل۔ 14ہِم سوال، اور عرب کی عورتیں کس سے ملنے آتی تھیں؟ یِم عربٕچ زَنہِ آسہٕ، تِم کَس نِش آسہٕ یِوان سَمکھٕنۍ؟ عرب کی عورتیں حضرت بی بی فاطمہ رضی اللہ تعالیٰ عنہا سے ملنے آتی رہتی تھیں۔ دَپان حضرت فاطمہس نِش ہسا آسہٕ تِم یِوان تٔمِس سَمکھنہٕ خٲطرٕ۔ ٹھیٖک چھا سا؟ حضرت بی بی فاطمہ رضی اللہ تعالیٰ عنہا عورتوں کو کیا تعلیم دیتی تھی؟ سُہ کَمہِ قٕسمٕچ تعلیٖم اوس یِمن زَنٮ۪ن دِوان، یِم أمِس سَمکھنہٕ خٲطرٕ آسہٕ یِوان مُختٔلِف جایو پٮ۪ٹھ؟ وہ انہیں ایمانداری، خدمت گزاری اور محبت بھرے برتاؤ کی تعلیم دیتی تھی۔ سُہ ہسا ٲس تِمن دِوان تعلیٖم یِہوٚے کہِ ایٖماندٲری ہٕنٛز تعلیٖم، خدمت گُزار گژھِ بَنُن تہٕ محبت بھرے برتاؤ، بیٚیہِ ہسا گژھِ محبتہٕ سان بیٚکِس سۭتۍ پیش یُن۔ یِہوٚے تعلیٖم اوس سُہ تِمن دِوان۔ سوال نمبر 16، بی بی فاطمہ رضی اللہ تعالیٰ عنہ کی زندگی سے کیا نصیحت ملتی ہے؟ دَپان تُہۍ ؤنِو سا، بی بی فاطمہ یۄس رضی اللہ تعالیٰ عنہ ٲس، تٔمۍ سٕنٛزِ زندگی سۭتۍ کیٛاہ نصیحت میٖج اَسہِ، یُس تٔمۍ زندگی گُزٲرمٕژ چھےٚ پننہِ ٹایمہٕ، تَمہِ سۭتۍ کیٛاہ نصیحت چھِ میلان اَسہِ؟ ٹھیٖک چھا سا؟ یَتھ پٮ۪ٹھ اَسہِ پَزِ ضروٗری عمل کَرٕنۍ۔ بی بی فاطمہ رضی اللہ تعالیٰ عنہ کی زندگی سے یہی نصیحت ملتی ہے، اَسہِ چھِ یِہوٚے نصیحت اَمہِ پٮ۪ٹھ میلان کہ صبر سکون کے ساتھ اپنے گھر والوں اور اپنے پڑوسیوں سبھی کی خدمت کرنا چاہیے۔ دَپان یِہٕنٛز ہسا پَزِ اَسہِ خدمت کَرٕنۍ۔ کٕہٕنٛز، کٕہٕنٛز؟ آ، یِہوٚے نصیحت چھِ میلان، صبر سکوٗن سان گژھِ روزُن، پنٛنٮ۪ن گَرٕ والٮ۪ن ہٕنٛز تہٕ ہمساین ہٕنٛز خدمت گژھِ کَرٕنۍ، بیٚیہِ گژھِ غریٖبی یا فاقے میں کوئی شکایت نہ کرنا چاہیے۔ دَپان بیٚیہِ نہ سا غریٖب غُربت اگر آسہِ اِنسانَس، فاقہٕ آسہِ روزان، اَسہِ پَزِ نہٕ شکایت کَرٕنۍ کینٛہہ۔ کیٛاہ؟ اَسہِ پَزِ نہٕ شکایت کَرٕنۍ کینٛہہ۔ یہِ اوس اوٚتام اَمہِ لیسنُک نچوڑ، یعنی اللہ تعالیٰ کٔرِنۍ یِمَن قبر پُر نوٗر وٕتھٕ سۭتۍ، یِہِنٛدۍ ناو اَسہِ یَتھ منٛز آے۔ تہٕ اَتھ یہِ اوس یِم لیسنہِ ہُنٛد نچوڑ اوس ییٖژہن کہِ مطلب زَن یِم اَسہِ یَتھ منٛز سوالات پٔرۍ، اَتھ منٛز چھُ اَسہِ جان سبق میلان اَمہِ لیسنہِ سۭتۍ، یعنی بی بی فاطمہ، حضرت علی رضی اللہ تعالیٰ عنہ، حضرت محمد صلی اللہ علیہ وسلمس مُتعلق تہِ بوٗز اَسہِ، سُہ کیٛاہ اوس پننہِ کورِ سۭتۍ برتاو کران۔ تہٕ حضرت بی بی فاطمہ کیٛاہ برتاو ٲس کران پننٮ۪ن گرِکٮ۪ن سۭتۍ، پننٮ۪ن بچن سۭتۍ، پننِس خاندارس سۭتۍ۔ یِتھے پٲٹھۍ پزِ اَسہِ تہِ پننہِ آیہِ یہِ نصیحت رَٹٕنۍ، تہٕ تۄہہِ تہِ پَزِ اَتھ نصیحت پٮ۪ٹھ بَچو عمل کَرٕنۍ۔ تہٕ اَتھ سۭتۍ سۭتۍ چھِ اَسہِ بیٚیہِ تہِ کینٛہہ یورٕ کَنۍ تھوڑا بہت سوال۔ صحیح جملے مندرجہ ذیل ہیں، یعنی اَتھ منٛز چھُ اَسہِ سوال اَکھ، تُہۍ جوٗڑِو سا یِمَن پانہٕ ؤنۍ اَکھ أکِس سۭتۍ، کالم الف کالم بے، یعنی اَسہِ چھُ صحیح پٲٹھۍ تھوٚومُت یَتھ جوٗڑِتھ، تۄہہِ چھُنہٕ نوٚو جوڑنٕچ ضوٚرَتھ کینٛہہ، تۄہہِ چھُ صرف اَتھ غور فِکر کَرٕنۍ، اَتھ پٮ۪ٹھ وٕچھُن، پَرُن تہٕ یادداشت تھاوُن۔ بی بی فاطمہ رضی اللہ تعالیٰ عنہا بڑی خدمت گزار تھی، سۄ ہسا ٲس واریاہ خدمت گزار۔ ٹھیٖک چھا سا؟ نمبر 2، بی بی فاطمہ رضی اللہ تعالیٰ عنہا انہیں ایمانداری اور خدمت گزاری کی تعلیم دیتی تھی۔ یہِ ہسا ٲس دِوان لوٗکن، زنٮ۪ن، پرٛٮ۪تھ کٲنٛسہِ ایٖماندٲری تہٕ خدمت گُزٲری ہٕنٛز تعلیٖم۔ حضرت محمد صلی اللہ علیہ وسلم بیٹی کا بہت خیال کرتے تھے۔ ٹوٹھ نبی صلی اللہ علیہ وسلم یُس اوس، سُہ ہسا اوس کران کورِ ہُنٛد زبردست خیال، یعنی حضرت فاطمہ سُنٛد اوس زبردست خیال۔ بی بی فاطمہ رضی اللہ تعالیٰ عنہ کی شادی حضرت علی رضی اللہ تعالیٰ عنہ سے ہوئی۔ یعنی دَپان بی بی فاطمہ سُنٛد خانٛدر ہسا گوٚو حضرت علی رضی اللہ تعالیٰ عنہ سۭتۍ۔ ٹھیٖک چھا سا؟ پوٗنٛژِم چھُ، بی بی فاطمہ رضی اللہ تعالیٰ عنہا حضرت محمد صلی اللہ علیہ وسلم کی صاحبزادی تھی۔ یہِ ہسا ٲس ٹٲٹھِس نبی سٕنٛز کوٗر، صاحبزادی۔ پَتہٕ چھُ لفظوں کے جمع مندرجہ ذیل ہیں۔ کینٛہہ لفظ چھِ اَتھ منٛز دِتھ کِتابہِ منٛز، یِم تھٲوۍ مےٚ سوال حِسابَس منٛز دِتھ، یعنی اَمِکۍ چھِ اَسہِ لیکھٕنۍ جمع۔ نبی، انبیاء، خاتون، خواتین، تکلیف، تکالیف، وقت، اوقات۔ ٹھیٖک چھا سا؟ استعمالات لفظ، کینٛہہ لفظ چھِ اَتھ منٛز، یعنی تِہِنٛدۍ استعمال چھِ، یِم چھِ کَرٕنۍ استعمال اَسہِ۔ محنتی، بی بی فاطمہ رضی اللہ تعالیٰ عنہ بڑی محنتی تھی، سۄ ہسا ٲس واریاہ محنتی۔ چکی، بی بی فاطمہ رضی اللہ تعالیٰ عنہ چکی خود چلاتی تھی۔ یہِ یہِ ہسا ٲس چکی چلاوان پانہٕ۔ ایمانداری، بی بی فاطمہ رضی اللہ عنہ عورتوں کو ایمانداری کا سبق دیتی تھی۔ سۄ ہسا ٲس تِمن دِوان ایماندٲری ہُنٛد سبق۔ قربانی، بی بی فاطمہ رضی اللہ عنہ کی قربانی نے لوگوں کے دلوں کو مول لیا۔ دَپان، یُس ورتاو، یُس قربٲنی تٔمۍ دِژمٕژ چھےٚ، أمۍ ہسا چھِ لُکہٕ ہٕنٛدۍ دِل زیٖنمٕتۍ اَمہِ سۭتۍ۔ ہاں؟ پریشانی، پریشانی میں عرب کی عورتیں بی بی فاطمہ رضی اللہ عنہ سے مدد مانگنے اور صلاح لینے آتی تھیں۔ دَپان، پریشٲنی منٛز ہسا آسہٕ عربٕچ زَنہِ بی بی فاطمہ رضی اللہ تعالیٰ عنہَس نِش یِوان، تٔمۍ سُنٛد مدد نِوان تہٕ بیٚیہِ صلاح نِوان، أسۍ کیٛاہ کَرو، کِتھ پٲٹھۍ چھُ کَرُن۔ ہاں یا نا میں جواب، صحیح تہٕ غلطس، ہاںَس منٛز یا ناہَس منٛز وَنُن چھُ جواب۔ ٹھیٖک چھا سا؟ بی بی فاطمہ رضی اللہ تعالیٰ عنہ کے دو فرزند تھے۔ دَپان، بی بی فاطمہ یُس ٲس، تٔمِس ہسا ٲسۍ زٕ فرزند۔ یہِ ہسا گوٚو صحیح، تِکیٛازِ امام حسن تہٕ امام حسین ٲسۍ تٔمِس زٕ بچہِ۔ یہِ گوٚو صحیح جواب۔ ان کی زندگی آرام سے بسر ہوتی تھی۔ أمۍ سٕنٛز زندگی ہسا ٲس آرام سۭتۍ بسر گژھان۔ نہ، اَسہِ پوٚر سبقس منٛز، تٔمِس ہسا واریاہ مُشکِلات آمٕتۍ پننہِ زندگی منٛز۔ ٹھیٖک چھا سا؟ یعنی فاقہٕ لٔگمٕتۍ چھِ، باقٕے مُشکِلات تہِ آسان آمٕتۍ۔ بی بی فاطمہ رضی اللہ تعالیٰ عنہ سے ملنے عرب کی عورتیں آتی رہتی تھی۔ ہاں، یہِ چھُ صحیح جواب، یہِ چھُ صحیح جملہٕ، تِکیٛازِ زَنہِ ہسا آسہٕ تٔمِس یِوان اکثر بیشتر سمکھنہٕ خٲطرٕ۔ ژوٗرِم، بی بی فاطمہ رضی اللہ تعالیٰ عنہا عورتوں کی مدد کرتی تھی۔ سۄ ہسا ٲس یِمن زَنٮ۪ن مدد کران، یِم تٔمِس نِش واتان آسہٕ۔ شُکریہ، آز گوٚو ییٖژہن، تُہۍ کٔرِو اَتھ پٮ۪ٹھ غور فِکر بچو، تہٕ پتہٕ وٕچھو باقٕے صُبحس کیٛاہ آسہِ، سُہ اوس صُبحس اِنشاء اللہ۔